بوزٕ۔ بوز، بوز، ییٚمِس بوزناو۔ ییٚلہِ کہن تام گوٚو نا یہِ کامہِ۔ چھانا آو کامہِ ہا أکِس گرس۔ اچھا۔ اَتہِ چھٔکِکھ مِٹھٲے۔ وۄستہٕ چھُنہ منٛدچھان، أمِس چھِ 10-12 نفر سۭتۍ۔ اچھا۔ أمِس چھٔچِکھ مِٹھٲے، اِزبنٛد زولُکھ۔ اچھا۔ أمۍ تُل توٗرا ووٗرا، گۄڈٕ دِتُن سیٚلہِ پھشا وشا۔ اچھا۔ وٲژ اکھ چاے۔ کیٛاہ وٲژ؟ اکھ چاے۔ ییٚلہِ چایا وایا چیٚیَن، دِژٕن نا سیٚلہِ پھش وش اصل پٲٹھۍ۔ بِلکُل، بِلکُل۔ تُل أمۍ کیٖج اکھ ہا، أمۍ تُج ۂٹ اکھ۔ أمۍ بنٲو اَتھ، مان ژٕ، کیٖجا بنٲو أمۍ خطرناک کہن تام، کٔژن تام؟ کہن تام بنوون کیٖج۔ خریدارس چھےٚ نۄش تہِ أتی، کورِ تہِ، سوٚنۍ تہِ چھِ أتی، سٲری دپان چھِ وۄستہٕ چھُ کران کٲم۔ کیٛاہ سا نوٚوُے آیٹم آسہِ۔ آ، دوٚپُکھ، ہے، یہِ چھُ وۄستہٕ بِچارٕ کران، یہِ چھُ محنت کران بڑٕ زبردست۔ ییٚلہِ محنت مۄکلٲوٕن نا کٔرِتھ، أمۍ ٹھُچہِ لبہِ۔ اچھا۔ کیٛاہ ٹھُچُن؟ لبہِ۔ یِمو دوٚپ، اَدٕ کُنہِ خٲطرٕ آسہِ، أمۍ تُج کٔڑٕن صدرِ پنٕنۍ تہٕ تھٲونَس اویزان۔ تِمو کوتاہ اوس چوٚمُت؟ تِمو نا کوٚر نہٕ تٔمِس کِہیٖنۍ نہٕ۔ وۄنۍ گوٚو نَرِ زنٛگہٕ پھٕٹرایہَس۔ نَرِ زنٛگہٕ، ہا؟ اچھا۔ اَہَن۔ تِمو کوتاہ اوسُکھ کوٚرمُت، تِمو کوتاہ چوٚو تٔمۍ؟ ہتا تَموکھ۔ بہٕ چھُسا تَموکھ لگ بگ پاو کھنٛڈ چٔمٕژ کہن تام۔ نوٚوُے تماشا بناوان کیٛاہ تام، ہا؟ اَدٕ کیٛاہ، سورُے پٮ۪ٹھَے مال وُز بنٛد ہسا، ہا؟ پٮ۪ٹھَے ٲس بنان پیٚیہِ کانٛگٕر زیوراوٕنۍ۔ یِم چھِ واقعہ گژھان۔ یِم چھِ واقعہ۔ وۄنۍ آسہِ ہے تٔمۍ بیٛاکھ کِچ بناوٕنۍ ٹوپہِ خٲطرٕ۔ تٔمِس منٛگہِ معٲفی۔ مان ژٕ، سُہ بناوِ ہا وۄنۍ بیٛاکھ بتس تام۔ اچھا۔ تٔمۍ سۭتۍ ہیٚژٕس معٲفی گُلۍ زٕ گٔنٛڈِتھ۔ مگر اکھ کتھا ونے۔ ہاں۔ کٲرۍ گر چھُ اوسمُت، کٲرۍ گر۔ ہے، کِلر ہا، یِم کٲرۍ گر کتہِ بنن؟ ٹھیٖک، صحت ٹھیٖکٕے؟ بیٚیہِ بس ٹھیٖک، اہن شُکُر۔